تاجدارن فرموو میٲنۍ صلی اللہ علیہ وسلم، ابی ہریرہ رضی اللہ تعالیٰ عنہ، ابو ہریرہ روایت کران رضی اللہ عنہ، ان رسول اللہ، فرموو میٲنۍ تاجدارن، قال صلی اللہ علیہ وسلم، فرموو جناب محمد، کیٛاہ فرموو؟ اللہ اکبر۔ یتھ چیزس خدا ٹوٹھ تھایہِ، ژےٚ تہِ گژھی سُہ ٹوٹھ آسُن۔ کتھ کر سا بڑِ، آسُن گژھِ کِنہٕ نہٕ؟ نہ، بڑِ وَن، بڑِ زبان کھول سون، ژےٚ گژھِ ٹوٹھ آسُن۔ یتھ چیزس میون پروردگار کائنات ٹوٹھ تھایہِ، یہِ گژھِ أکِس بندس تہِ ٹوٹھ آسُن۔ یتھ چیزس میون تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٹوٹھ تھایہِ، یہِ کوتاہ گژھِ عاشق رسولس ٹوٹھ آسُن؟ آسُن گژھِ کِنہٕ نہٕ؟ نہ، بڑِ ؤنِو تُہۍ تہِ۔ اہن حظ، وۄنۍ میانہِ محبوب، فرموو حضرت رسول اکرم صلی اللہ علیہ، دوٚپُن، أحب البلاد إلى الله تعالى مساجدها۔ میون تاجدار فرماوان صلی اللہ علیہ وسلم، دوٚپُن، پروردگارس چھُ کائنات منٛز محبوب، خدایس چھُ کائنات منٛز، نہ تیٚلہِ چھُ وننے، خدایس چھُ کائنات منٛز محبوب، خدایس چھُ کائنات منٛز جگہ ٹوٹھ، خدایس چھُ کائنات منٛز چیٖز ٹوٹھ۔ اہن میانہِ نبی کیٛاہ دوٚپُن؟ مساجدها۔ پروردگارس چھُ کائنات منٛز ٹوٹھ چیٖز، کائنات منٛز محبوب چیٖز، تِم گٔے یِمے مسجد۔ تِم گٔے، کتھ کٔرِو صحیح، تِم گٔے۔ گوٚو کائنات منٛز چھُ پروردگارس ٹوٹھ چیٖز، ٹوٹھ جاے۔ سۄ کیٛاہ چھِ؟ کتھ ؤنِو صحیح، سۄ کیٛاہ چھِ؟ گوٚو یۄس سۭتۍ پانہٕ محبت کران چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ مگر میانیو جوانو، میانیو بزرگو، صحیح فرموو، وأبغض، ؤنِو سٲری، وأبغض، مگر ناپسند چیٖز چھُ خدایس، ناپسند جاے چھِ میٲنِس پروردگارس۔ أبغض البلاد إلى الله أسواقها۔ پروردگارس چھِ کائنات منٛز ناپسند جاے، تِم گٔے بازار۔ تِم گٔے زورے، تِم گٔے۔ مگر کائنات منٛز چھِ ٹوٹھ جاے، سۄ کیٛاہ چھِ؟ تیٚلہ بڑِ ؤنِو، سۄ کیٛاہ چھِ؟ ییٚلہِ پروردگارِ کائنات محبوب مسجدن تھایہِ، ییٚلہِ پروردگارِ کائنات ٹوٹھ پننٮ۪ن دربارن تھایہِ، اُمتِ رسول صلی اللہ علیہ وسلم یُس آسہِ، أمِس کوٗتاہ محبت گژھِ آسُن مسجد سۭتۍ۔ یِم چیٖز، یِم جایہِ، یِم دربار، یِمن سۭتۍ پانہٕ محبت تھایہِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ۔ گوٚو تِم ٹٲٹھۍ، تِم چیٖز گژھن اَسہِ تہِ محبوب آسٕنۍ، یِم مسجد گژھن اَسہِ تہِ محبوب آسٕنۍ، یِمن پروردگار پانہٕ محبوب تھاوان چھُ۔ یِمن پروردگار، یِم گژھن اَسہِ تہِ تاج آسٕنۍ۔ أسۍ گژھو نہٕ وۄنۍ کھوژٕنۍ کینٛہہ۔ نہ حظ، رۄپیہِ 10 چھِ دَہہِ کَموس، 50 کَتہِ چھِ دِنۍ؟ مطلب، یِم لَگہِ نا بیٚیِس جایہِ ضوٚرَتھ۔ دَپ، تی چھُ پَنُن۔ تی چھُ، یہِ خرچاوو از رضایہِ ذاتِ پاکِ حضرتِ۔ کیٛازِ یِمن جایَن چھِ أسۍ عبادت کران، ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ یِم جایہِ گژھن بہتریٖن جایہِ آسٕنۍ۔ کیٛازِ یِمن اوس پانہٕ لول بَران حضرتِ جناب محمد۔ لہذا میانیو جوانو، بیٛاکھ گٔے بیٚیہِ جایہِ فرموو حضرت ابن عباس رضی اللہ تعالیٰ عنہ، عن ابن عباس رضی اللہ عنہما قال: المساجد، المساجد بیوت اللہ فی الارض۔ فرموو خیر میانیو اُمتیو، عبداللہ ابن عباس روایت کران، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم مسجد چھِ، یِم، ؤنِو سٲری یِم، اہن حظ، یِم کیٛاہ چھِ؟ دوٚپُن، والمساجد بیوت اللہ فی الارض، یِم چھِ پروردگار سٕنٛدۍ، یعنی مکان دُنیاہَس منٛز۔ کتھ منٛز؟ بڑِ وَن سا۔ یِم چھِ خدایہِ سٕنٛدۍ گرٕ کتہِ؟ دُنیاہس منٛز چھِ یِم، زٔمیٖنس پٮ۪ٹھ چھِ یِم خدایہِ سٕنٛدۍ، فی الارض۔ زٔمیٖنس پٮ۪ٹھ چھِ یِم خدایہِ سٕنٛدۍ گرٕ، یِمن گرن منٛز چھِ عبادت کران چھُ ذاتِ پاکِ حضرتِ۔ یِم چھِ خدایہِ سٕنٛدۍ گرٕ۔ ہاں، یِم چھِ۔ لأہل السماء کما تضیء نجوم السماء لأہل الارض۔ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، یہِ مسجد چھِ آسمان والٮ۪ن ہٕنٛدِ پٲٹھۍ یِتھَے پٲٹھۍ چمکن واجنہِ جایہِ۔ کٕہٕنٛدِ پٲٹھۍ؟ کٕہٕنٛدِ پٲٹھۍ؟ آسمانن منٛز کم چھِ؟ ملک۔ ؤنِو سٲری، کم چھِ؟ مےٚ بڑِ وَن سا، کم چھِ؟ دوٚپُن، یِم مسجد، یِم خداے سٕنٛدِ گرٕ، یِم چھِ آسمان والٮ۪ن ہٕنٛدۍ پٲٹھۍ، یِتھَے پٲٹھۍ چمکوٕنۍ نجوم السماء لأہل الأرض، یِتھ پٲٹھۍ زٔمیٖن والٮ۪ن خٲطرٕ آسمانس پٮ۪ٹھ تارک چمکان چھِ۔ سبحان اللہ، سبحان اللہ۔ کیازِ مسجد چھِ ٹٲٹھ خدایس، یِم چھِ زٔمیٖنس پٮ۪ٹھ مگر رۄبہٕ سُنٛد دربار۔ رۄبہٕ سُنٛد، یِم چھِ خداے سٕنٛدِ گرٕ، یِم چھِ تِتھے پٲٹھۍ چمکوٕنۍ، یعنی چمکوٕنۍ کٕمن خٲطرٕ؟ آسمان والٮ۪ن ملکن خٲطرٕ۔ کیازِ ملک تہِ چھِ محبت کران یِمن رۄبہٕ سٕنٛدٮ۪ن مسجدن سۭتۍ۔ اور فرمووُکھ، ییٚلہِ یِمن سۭتۍ خدا تہِ محبت کرِ، نبی تہِ محبت کرِ، ملک تہِ محبت کرِ، اکھ اُمتی یُس آسہِ، أمِس کوتاہ گژھِ وۄنۍ دِلی لگاو آسُن مسجدن سۭتۍ؟ بڑِ وَن سا، کوتاہ گژھِ آسُن؟ نماز روز تہِ گژھِ لاگُن، رۄپیہِ 10 چھُ ضوٚرَتھ، تہِ گژھِ لاگُن، رۄپیہِ 50 ضوٚرَتھ، تہِ گژھِ لاگُن۔ زٔمیٖنَس چھُ اگر فُٹ چھُ ضوٚرَتھ، تہِ گژھِ 1.5 فُٹ دیُن، یہِ گژھِ 2 فُٹ دیُن۔ یہِ نہٕ کینٛہہ، نہ حظ بہٕ دِمہٕ نہٕ، نہ، نہ، یہِ گژھِ أمِس پتہ، تیٚلہِ چھُ میون ایٖمان مضبوٗط۔ تیٚلہِ چھُ میون ایٖمان کٲمِل تہٕ مضبوٗط تہٕ مُکمل، ییٚلہِ مےٚ یِمن جاین سۭتۍ محبت آسہِ، کیازِ یِمن جگہن، یِمن مسجدن سۭتۍ چھُ پانہٕ محبت کران ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، عرض چھُس کران، یی ووٚن میٲنۍ پروردگارن تہِ، یی ووٚن میٲنۍ قرآنن تہِ، یی ووٚن میٲنۍ تاجدارن تہِ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مسجدن سۭتۍ جوڑِو دِل، مسجدن سۭتۍ بٔرِو لول، مسجدن سۭتۍ تھٲیِو محبت۔ یِہوٚے چھُ محبتِ خدا، یِہوٚے چھُ محبتِ جناب محمد رسول اللہ۔ مسجدن سۭتۍ بٔرِو رُت تعاوُن، مسجدن سۭتۍ کٔرِو رُت سلوک، کیازِ یِمن سۭتۍ چھُ پانہٕ محبوب تھاوان ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ اوے ٲسۍ عن عمر بن خطاب رضی اللہ عنہ روایت کران، دپان، قال سمعت رسول اللہ، بہٕ اوسُس در دربارِ جناب محمد رسول اللہ۔ اتہِ اوسُس در خدمت حضرت رسول۔ نبی پاک چھُ فرماوان، صحابن واز پران۔ کمن؟ ہے، ؤنِو سٲری کمن؟ اللہ اکبر۔ ہاں، آز چھُ انسان بوزان اَتہِ بِہِتھ ترٛوو۔ مگر صحابہ، یِم ٲسۍ عمل کرن وٲلۍ۔ یِم کیٛاہ ٲسۍ؟ ہاں، یِم ٲسۍ دَپان، جو جان مانگو، جان دیں گے۔ مال مانگو، یِمن ٲس نہٕ یہِ پتہ۔ ہاں، یِمن ٲس پتہ، یہِ چھُ موٗجوٗد۔ یہِ کیٛاہ سا ٲسۍ اَتھ مسجد سۭتۍ۔ اللہ تعالیٰ سٕنٛدۍ چھِ تِم جایہِ، یِم چھِ زٔمیٖنَس پٮ۪ٹھ رۄب سٕنٛدِ گرٕ۔ یِمن چھُ خۄدا پانہٕ محبوب تھاوان، لہذا ٲسۍ نہٕ یِم پٲدٕ ووٚن وٕچھان۔ یِم کینٛہہ پتہٕ پگاہ۔ آز ووٚن امام صٲبن، رۄپیہِ 10 چھِ ضوٚرَتھ، پتہٕ دِیِو سا، أسۍ دِمو نہٕ، مےٚ کُن چھا توجہ؟ لہذا انسان سُنٛد چھُ، سُے چھُ کٲمِل مُسلمان، سُے چھُ مُکمل پختہٕ ایمان، ییٚمِس مسجد سۭتۍ کیٛاہ آسہِ دِلی لگاو، محبت، ہاں؟ تُہۍ چھا توجہ مےٚ کُن؟ اَمی آیہِ چھُ قرآن تہِ وَنان، یی چھُ بیان کران جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ وۄنۍ کیٛاہ فرموو فاروق اعظم رضی اللہ عنہ؟ سمعت رسول اللہ، اَسہِ بوٗز زبانِ درفشاں جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ فرمو؟ یقول، وٕچھِو کیٛاہ فرمو، من بنى مسجدا، فرموکھ میانیو صحابو، ییٚمۍ مسجد تعمیٖر کٔر، کیٛاہ کٔرٕن؟ ہے، کتھ کر سا بڑِ۔ ہے، ییٚمۍ مسجد تعمیٖر کٔر، پتھر پیوٚو نہٕ کِہیٖنۍ۔ کھوٗژ نہٕ رۄپین دہن کینٛہہ، چاہے مالی تعاون ضروٗرت اوسا، جٲنی تعاونٕچ ضروٗرت ٲسا، رۄپین دہن ہٕنٛز ضروٗرت ٲسا۔ نہ، مُسلمان ما گوٚو سُہ، یُس مسجد کھوژِ رۄپیہِ دِنس، اسلام خٲطرٕ کھوژِ رۄپیہِ دِنس، پروردگارِ کائنات سٕنٛدِ خٲطرٕ، یعنی رۄبِ کائنات سٕنٛدِ دربار خٲطرٕ کھوژِ رۄپیہِ 10 دِنس، زٔمیٖن پھُٹ ترٛاونس۔ نہ، نہ، مسجد آسیا بس باغ منٛز، نعوذ باللہ، سٲنۍ مکان آسہِ نہٕ آباد، مسجد گژھِ نہٕ آباد۔ نہ، نہ، میون تاجدار فرماوان، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپُن، من بنى مسجدا، ییٚمۍ انسانن مسجد بنٲو۔ کیٛاہ بنٲوٕن؟ ہے، بڑِ وَن سا زٕ وَنَے۔ بہٕ ہسا منٛگَے نہٕ رۄپیہِ ژےٚ، اَسہِ مسجد بنٲوِتھ چھِ۔ ییٚلہِ مےٚ سا ییٚتہِ کُن چھُکھ روزان وول، بہٕ چھُس آز میٖر روزِ پگاہ ہٮ۪کہٕ نہٕ ٲسِتھٕے۔ تُہۍ چھا توجہ؟ ؤنِو سٲری یا رسول اللہ۔ مگر ہٮ۪س دیُت حضرت رسول کریٖمن۔ یُس عاشقِ نبی آسہِ، سُہ آسُن کیُتھ گژھِ؟ ہاں؟ أمۍ سُنٛد لگاو کیُتھ گژھِ آسُن یَتھ دربارَس سۭتۍ، یَتھ ووٚنُکھ یِم چھِ زٔمیٖن پٮ۪ٹھ خۄداے سٕنٛدۍ گرٕ۔ کس سۭتۍ کران؟ ییٚتی چھُ ملاقات گژھان خدایس سۭتۍ۔ کس سۭتۍ، کس سۭتۍ؟ ہے، وَن سا بڑِ کتہِ، کس سۭتۍ؟ یِمنٕے جاین چھُ خدایس سۭتۍ ملاقات گژھان۔ ییٚتُے چھُ اوس دربار کرنہٕ یِوان۔ یِمے مسجد آسہٕ، مسجد نبی ٲسا، مسجد حرام ٲسا، یِمنٕے منٛز اوس گژھان کائناتُک نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتی اوس سجدٕ ترٛاوان در دربارِ ذاتِ پاکِ حضرت۔ مگر تِمنٕے ہوت آو نہٕ وننہٕ کینٛہہ، یِموٕے ہوت چھِ مسجد پروردگار سٕنٛدۍ گرٕ۔ دوٚپُکھ، یِم تہِ مسجد زٔمیٖنَس پٮ۪ٹھ چھِ، یِم چھِ خدایہِ سٕنٛدۍ گرٕ۔ آ، یِم چھِ۔ وۄنۍ کیٛاہ فرموو عمر فاروق اعظم؟ لوٚگُن یار ما چھُ میانیو جوانو، خلیفہ دوم، اللہ اکبر۔ دپان فرموو رسول پاک صلی اللہ علیہ وسلم، دپان، من بنى مسجدا، ییٚمۍ مسجد بنٲو پروردگار کائنات سٕنٛدِ رضا خٲطرٕ، يذكر فيه اسم الله، عاش زندگی پانو، مسجد دکھ رۄپیہِ 10، جب یہ مسجد بن جائے گی، لوگ اس میں جائیں گے، لوٗکھ گژھن تہٕ یِم کرن خدایہِ سٕنٛز عبادت، یِم پرن خدایہِ سٕنٛز نماز، یا يذكر فيه اسم الله، یِم ہٮ۪ن اَتہِ خدایہِ سُنٛد ناو، یِم کرن اَتہِ خدایہِ سُنٛد ذِکر، یِم ترٛاوَن اَتہِ خدایس سجدٕ۔ اہن حظ میانہِ محبوب صلی اللہ علیہ وسلم دوٚپُن، بنى الله بيتا في الجنة۔ سُہ گژھِ زانُن، مےٚ بنوو پننہِ خٲطرٕ جنتس منٛز گرٕ۔ گوٚو ییٚمہِ مسجد بنٲو دُنیاہس منٛز، أمِس چھُ جنتس منٛز محلہٕ خانہٕ بنٲوِتھ دِوان ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ چھُس بنان؟ ہے وَن سا بھائی، أمِس کیٛاہ چھُ بنان؟ فرموو، بنى الله له بيتا في الجنة۔ أمِس چھُ جنتس منٛز محلہٕ خانہٕ عطا کران ذاتِ پاکہِ حضرت۔ یُس کتھ کرِ لول؟ ہے کتھ کر سا؟ یہِ مسجد سجاوُن سا، یہِ آسہِ کِژھ گژھِ؟ یتھ آسان نظر دِوان کانٛہہ رفیقِ جواد بُزرگ، زٕ ہتھ وَنان۔ أنٛدۍ پٔکۍ اگر چٲنۍ زٔمیٖن آسہِ، نظر دِس حظ، تنگی ما چھِ میانہِ مسجد؟ مےٚ دِیٖزیو معٲفی، یِم کانٛہہ دٔپِو چھُ مےٚ وَنان پانَس، نہ، اَتھ چھِ وَتھ چھےٚ سا، پَکان وَتھ چھےٚ سا، آب پھیُر چھا، روشنی چھا، گاش چھا، فلٲنی چیٖز چھا؟ کیٛازِ یہِ چھُ فرمومُت حضرت محمد رسول اللہ، مسجد بناؤ اپنے لیے گھر میں جنت بناؤ۔ تُہۍ چھا توجہ مےٚ کُن؟ ؤنِو سا یا رسول اللہ۔ یہِ چھُنا کلامِ نبی؟ یہِ چھُ کلامِ حضرت محمد صلی اللہ علیہ وسلم۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ججو عزیزو، دٔچھُن کھووُر گژھو نہٕ کینٛہہ۔ أمۍ سٕے تاجدارس فرماوو حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، سانہِ محبوب، أسۍ حظ وَنو یہِ زُو، اَسہِ نہ حظ وۄنۍ پَیی مسجد گٔے کیٛاہ، اَمیُک تقدس گوٚو کیٛاہ، اَمہِ مسجد ہٕنٛز عظمت گٔے کیٛاہ۔ دوٚپُن، ژےٚ کیٛاہ معلوٗم؟ تِمٕے لوٗکھ چھِ مسجدن تعمیٖر کران، محبت بران، یِمن ایمان آسہِ خدایس پٮ۪ٹھ، یِمن ایمان آسہِ جناب محمد رسول اللہ، یِمن ایمان آسہِ ہمیں یہ دنیا چھوڑنا ہے، اَسہِ چھُ آخرت کِس دۄہس منٛز کھڑا گژھُن، اَسہِ چھُ جواب دیُن۔ ییٚتہِ یعنی اَسہِ یِمے 10 رۄپیہِ، یِمے 5 رۄپیہِ بکار یِن، یِم أسۍ یعنی خرٕچ کرو از رضایہِ ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت اللہ، تِمن مسجدن پٮ۪ٹھ، یِم پروردگارِ کائنات سٕنٛدۍ گرٕ یِمن زٔمیٖنن پٮ۪ٹھ چھِ۔